تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الحمد لله، الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وصحبه أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قال الله تعالى في القرآن المجيد والفرقان الحميد، فاسألوا أهل الذكر إن كنتم لا تعلمون. محترم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ یتھ محفل خٲطرٕ یہِ سوال آمُت چھُ، امیُک تعلق چھُ روزن ہٕنٛدِس کفارس سۭتۍ۔ اللہ تعالیٰ چھُ قرآنِ پاکس منٛز سورہ بقرس منٛز ارشاد فرماوان، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان منكم مريضا أو على سفر فعدة من أيام أخر، يريد الله بكم اليسر ولا يريد بكم العسر۔ یتھ منٛز روزن ہُنٛد حُکم چھُ امہِ برٛونٛہمہِ آیتہِ منٛز آمُت دِنہٕ، اور اللہ تعالیٰ چھُ یتھ منٛز کینٛہہ رخصت دِوان، اللہ تعالیٰ چھُ یتھ منٛز کینٛہہ روزو حوالہٕ بیٚیہِ احکامات متعین کران۔ کفارہ کیٛاہ گوٚو اور کفارہ کُس کرِ ادا؟ کفارہ چھُ سُہ بدلہٕ یِوان وننہٕ یُس اکھ انسان استطاعت آسہِ نہٕ کینٛہہ یا استطاعت آسنہٕ باوجوٗد ماہِ مبارکٕچ کانٛہہ دۄہ ہیٚکہِ نہٕ بٔرِتھ کینٛہہ، أمِس یُس امہِ بدلہٕ چھُ پٮ۪وان شریعتن یُس مقرر چھُ امہِ بدلہٕ چیٖز کوٚرمُت، اتھ چھِ أسۍ ونان کفارہ۔ اور ییٚتہِ چھِ آیت مبارکس منٛز، ومن كان منكم مريضا أو على سفر فعدة من أيام أخر، کہِ با ایمان شخصو منٛزٕ یِمن پٮ۪ٹھ روزٕ فرض چھِ سپدیمٕتۍ، یِمن منٛز اگر کانٛہہ انسان بٮ۪مار سپدیو یا یہِ گوٚو سفرس پٮ۪ٹھ، اللہ تعالیٰ فرماوان کہِ ییٚمہِ ساتہٕ بٮ۪مٲرۍ دوٗر سپدِ اور یہِ حالتِ سفر ختم سپدِ، یِم انسان ہسا کرن یہِ تعداد مکمل پتہٕ ماہِ مبارک نیٖرِتھ۔ بٮ۪مارِ ہٕنٛدِس سلسلس منٛز ییٚمہِ ساتہٕ أسۍ غور و فکر کران چھِ، بٮ۪مٲرۍ ہیٚکہِ زٕ قٕسمٕے ٲسِتھ أکِس انسانس۔ یا ہیٚکہِ یہِ وقتی بٮ۪مٲرۍ ٲسِتھ، یا ہیٚکہِ دائمی بٮ۪مٲرۍ ٲسِتھ۔ وقتی بٮ۪مارِ متعلق چھِ سیوٚد تہٕ صاف حُکم یہِ کہِ اتھ یی انتظار کرنہٕ، بٮ۪مار ییٚمہِ ساتہٕ ٹھیٖک گژھِ، یہِ کرِ پتہٕ ماہِ مبارک نیٖرِتھ، فعدة من أيام أخر، ماہِ مبارکہٕ پتہٕ کرِ یہِ یِم دۄہ برنٕچ کوٗشش، یٔژ دۄہ چھوٗٹیمٕتۍ آسن بٮ۪مارِ ہٕنٛدِ سببہٕ، اور یہِ کرِ تٔژٕے دۄہ واپس برنٕچ کوٗشش۔ اور یُس دائمی بٮ۪مار آسہِ، سُہ بٮ۪مار یُس مستقل طور بٮ۪مار روزِ، یا اکھ انسان چھُ، أمِس چھِ سُہ بٮ۪مٲرۍ لاحق سپدیمٕژ ییٚتٮ۪تھ نہٕ أمِس وۄنۍ شفا یٲبی ہُنٛد کانٛہہ امکان چھُ یِوان نظرِ کینٛہہ، یا أمِس کرن ڈاکٹرٕے ڈِکلیئر لا علاج کُنہِ بٮ۪مارِ منٛز، کُنہِ مرضس منٛز، أمِس انسانس خٲطرٕ تہِ شریعتن اکھ وتھ تھٲومٕژ، مقرر آمٕژ کرنہٕ۔ چوٗنٛکہِ ماہِ مبارکٕکۍ یِم احکامات یِمن آیاتن منٛز اللہ تعالیٰ ہن بیان چھِ کٔرمٕتۍ، اتہِ آیاو برٛونٛہہ یُس گۄڈٕنیُک حُکم اوس، روزٕ ٲسۍ آپشنل، اگر کانٛہہ انسان یژھِ ہے تھاوُن تہٕ تھایہِ ہے، اگر نہٕ، سُہ کرِ ہے امہِ پتہٕ بدلہٕ پتہٕ فدية طعام مسكين، أکِس مسکیٖنس اوس اکہِ دۄہ پٮ۪وان بتہٕ کھیٛاناوُن، کھٮ۪ن چٮ۪ن فراہم کرُن، اور اللہ تعالیٰ ہن کوٚر یہِ پتہٕ یہِ حُکم منسوخ، اور امہِ بدلہٕ آو پتہٕ مستقل طور تمام یِم تہِ اتھ روزن ہٕنٛدٮ۪ن فرضیتس یِم شرٲیِط یس منٛز تہِ پوٗرٕ گژھن، تٔمِس پٮ۪ٹھ چھِ لٲزمی یِم روزٕ برنہِ۔ مگر یُس یہِ فدیُک حُکم روٗد، یہِ روٗد برقرار۔ اور حضرت عبداللہ بن عباس رضی اللہ عنہ چھُ فرماوان کہِ رخص للشيخ الكبير، کہِ یُس ہسا کانٛہہ بُزرگ، ییٚمِس یتھ ایج آسہِ ووتمُت کہِ یہِ ہیٚکہِ نہٕ روزٕ دٔرِتھ کینٛہہ، أمِس آسہِ نہٕ یوٗتاہ طاقت تہٕ قوت کینٛہہ کہِ یہِ ہیٚکہِ دۄہُک یہِ فاقہٕ برداشت کٔرِتھ، أمِس خٲطرٕ آیہِ رۄخصت دِنہٕ، أن يفطر، کہِ یہِ کرِ افطار، یہِ پھُٹرایہِ روزٕ، یہِ تھایہِ نہٕ روزٕ کینٛہہ۔ ويطعم عن كل يوم مسكينا ولا قضاء عليه۔ اور امہِ بدلہٕ کیٛاہ کرِ یہِ؟ یہِ دِیہِ پرٛٮ۪تھ دۄہ أکِس مسکیٖنس کھیٛانایہِ یہِ بتہٕ، أکِس مسکیٖنس کھیٛانایہِ یہِ کھٮ۪ن، اور أمِس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ قضا لٲزم۔ گوٚو، اکھ بٮ۪مار یُس دائمی بٮ۪مار آسہِ، یا سُہ بُزرگ یُس وۄنۍ یتھ عمرِ آسہِ ووتمُت کہِ اتٕتھۍ چھُنہٕ یہِ برداشت ہٮ۪کان یہِ فاقہٕ کٔرِتھ کینٛہہ، یا یہِ انہِ نہٕ یوٗتاہ طاقت تہٕ قوت کینٛہہ کہِ یہِ ہیٚکہِ روزٕ تھٲیِتھ، أمِس خٲطرٕ چھِ شریعت متعین کران أکِس مسکیٖنس اکہِ دۄہُک کھٮ۪ن فراہم کرُن، اکہِ دۄہ بدلہٕ اکھ مسکیٖن دۄہُک کھٮ۪ن چٮ۪ن أمِس فراہم کرُن۔ اور ییٚتٮ۪تھ گژھِ یاد تھاوُن، قرآنِ پاک چھِ ٹرم کران استعمال کہِ مسکیٖنس یی کھٮ۪ناونہٕ، نتہٕ چھُ قرآنِ پاکن زکاتٕکۍ باقی صدقہ ہن مستحقیٖن واریاہ گُزٲرمٕتۍ، مگر فدیہ لحاظ چھُ آمُت مسکیٖنٕے ٹچ کرنہٕ۔ اور شریعتس منٛز چھِ أسۍ مسکیٖن ونان تٔمِس غریٖبس، یُس نہٕ پننٮ۪ن دۄن وقتن ہُنٛد روزی روٹی ہیٚکہِ پانس مہیا میسر کرنٲیِتھ کینٛہہ، اور نہ آسن أمِس تِم ذرایع میسر یِمن ہٕنٛدِس بلبوتس پٮ۪ٹھ یہِ پنُن کھٮ۪ن چٮ۪ن حٲصِل ہیٚکہِ کٔرِتھ۔ یعنی انتہٲیی غریٖب، ذرایعو لحاظ تہِ اور پتہٕ ذرایعن ہُنٛد نتیٖجہٕ یُس آسان چھُ آمدنی، دۄنوٕنیو لحاظ آسہِ یہِ واریاہ غریٖب۔ أمِس اِنسانس چھُ یہِ کھٮ۪ن چٮ۪ن واتناوُن، أمِس اِنسانس تام چھُ یہِ کھٮ۪ن چٮ۪ن واتناوُن اور یہِ چھُ یہِ کھیٛاناوُن۔ اتھ معاملس منٛز چھِ علماء کرامو واریاہ یِم متعین کٔرمٕتۍ۔ اکھ مُد گوٚو اوٚڑ صاع، یا یتھ أسۍ دوٗن 2 کِلوٗ، یہِ چھُ بہرحال صدقے فطرٕچ۔ کینٛژھو علماء کرامو چھِ یہِ حد تہِ اتھ متعین کٔرمٕژ، مگر بہتر گوٚو انسان یُس پانس کھٮ۪ن چٮ۪ن آسہِ کھٮ۪وان، پننِس عیالس یُس کھٮ۪ن چٮ۪ن فراہم آسہِ کران ماہِ مبارکہٕ کٮ۪ن یِمن ایامن منٛز، بہتر تہٕ افضل گوٚو یِہے مقدار یی أمِس مسکیٖنس تہِ حوالہٕ کرنہٕ، امے مقدارُک کھٮ۪ن چٮ۪ن یی أمِس مسکیٖنس فراہم کرنہٕ، تاکہِ سُہ مقصد گژھِ پوٗرٕ یُس شریعتن اتھ حُکمس منٛز تھوٚومُت چھُ۔ اور یہِ چھُ دۄنوَے ٹایم۔ اَکہِ دۄہُک کھٮ۪ن چٮ۪ن گوٚو صُبح شام اِنسان یہِ پانَس کھٮ۪وان چٮ۪وان آسہِ، بہتر گوٚو تی أمِس مِسکیٖنَس تام تہِ واتناوُن۔ أسۍ اگر أزکِس زمانہٕ کِس مارکیٹٕچ کَتھ کَرو، اگر أسۍ اَکھ بَتہٕ پلیٹ صُبحٲے کھٮ۪وان چھِ، مارکیٹ پرٛایس چھِ کم سے کم 60، 70، 80 رۄپیہِ چھِ اَکھ نارمل بَتہٕ پلیٹ أسۍ اَنان۔ اگر یِتھَے پٲٹھۍ شامُک تہِ کَرو، یِم تہِ گٔے یِمَے 60، 70، 80 رۄپیہِ چھِ گژھان۔ گوٚو اَکہِ دۄہ گژھِ 150 رۄپیہِ پٕلس گژھِ۔ پَتہٕ اگر أسۍ چاے تہِ، احتیاط گوٚو یہِ کہِ أسۍ چھِ بہرحال چٮ۪وان تہِ کھٮ۪وان تہِ، رۄپیہِ 30 40 ترٛایہِ اَسہِ بیٚیہِ 200 رۄپیہِ۔ گوٚو احتیاطاً أکِس مِسکیٖنَس یا 200 رۄپیَن ہُنٛد کھٮ۪ن چٮ۪ن یا 200 رۄپیہِ نقد، دۄنوٕنیَن صوٗرتَن منٛز گژھِ اِنشاء اللہ یہِ کفارہ ادا۔ تہٕ یہِ اوس کفارٕ کہِ حوالہٕ أمِس سائلَس جواب، ییٚمۍ یہِ سوال اوس کوٚرمُت۔ بہرحال، یِم چھِ تِم ضروٗری چیٖز یِم ماہِ مُبارکَس سۭتۍ تعلُق چھِ تھاوان۔ اَسہِ منٛز گژھِ پرٛٮ۪تھ کٲنٛسہِ اَمہِ چیٖزُک خیال آسُن۔ تہٕ یُس اِنسان جان بوٗجھ کے روزٕ ترٛایہِ، تٔمِس چھُ شریعت، تٔمِس تہِ چھُ کفارہ ادا کرُن۔ 60 دۄہ چھِ تَتھ اللہ تعالیٰ ہَن یا اللہ تعالیٰ سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلمن متعین کٔرمٕتۍ، اور تَمہِ باوجوٗد تہِ چھُنہٕ سُہ تَتھ اجرس واتان کینٛہہ یُس اَتھ ماہِ مُبارک کِس أکِس دۄہس روزٕ تھاونہٕ سۭتۍ تٔمِس اللہ تعالیٰ عطا چھُ کران۔ اللہ تعالیٰ دِیِن اَسہِ فہم۔ اور بیٚیہِ چھِ اَکھ وضاحت ضروٗری کہِ أزکِس یَتھ موسمَس منٛز چھِ آسان اکثر دارالعلوم، مدارس وغیرہ تہِ چھِ پھیران آسان بستی بستی زکوٰۃ کِس معاملس منٛز، صدقاتن ہٕنٛدِس معاملس منٛز۔ کفارٕ کِس معاملس منٛز گژھِ اِنسان واریاہ ہُشیار روزُن۔ اَتھ چھُ قرآن کران مِسکیٖنٕے اورَے متعین۔ لہذا اگر أسۍ اَمہِ حوالہٕ کُنہِ ادارس تہِ یہِ رقم حوالہٕ کرو، کُنہِ ادارس کرو یہِ یا مدرسس کرو یہِ رقم حوالہٕ، لٲزمن گژھِ شرط لگاوُن سۭتۍ کہِ یہِ رقم گژھِ واتُن بہرحال مِسکیٖن سٕے۔ اَمہِ رقمہٕ سۭتۍ گژھِ مِسکیٖن سٕنٛدی کھٮ۪ن چٮ۪نُک یُن بندوبست کرنہٕ، نتہٕ گوٚو بہتر پانے کرُن مِسکیٖن تلاش۔ اگر نہٕ پننہِ بستی منٛز نیرِ، پننہِ بستی نٮ۪بر کرو تلاش کرنٕچ کوٗشش۔ یا مُختٔلِف چھِ آز ایجنسیز آسان، مُختٔلِف جاین چھِ وۄنۍ بیت المال تہِ آمٕتۍ قٲیِم کرنہٕ، بہتر گوٚو تِمن تام واتناوُن، تاکہِ اِنسان روزِ نہٕ اَمہِ انداز اَتھ خلشہِ منٛز کہِ خبر ووتا مِسکیٖنس تام یا نہ ووتا۔ ساروِیو کھۄتہٕ بہتر گوٚو پانہٕ کرُن ژھانٛڈنٕچ کوٗشش اور رٲژ ہٕنٛدِس اَنہِ گٔٹِس منٛز أمِس حوالہٕ کرُن، تاکہِ یہِ تہِ گژھِ نہٕ سماجس منٛز منٛدچھاونہٕ یُن کینٛہہ، یہِ تہِ گژھِ نہٕ سماجس منٛز پتہٕ یُن ژُوٲتِس پٮ۪ٹھ ڈِسکس کرنہٕ کینٛہہ۔ اَمہِ چیٖز گژھن احتیاط ضروٗری لبٕنۍ۔ اللہ تعالیٰ کٔرِن اَسہِ رحم، اللہ تعالیٰ کٔرِن اَسہِ یِمن احکاماتن پٮ۪ٹھ عمل کرنُک توفیق عطا۔ ربنا تقبل منا انك انت السميع العليم، واخر دعوانا ان الحمد لله رب العالمين.